وٕچھان؟ خواب وٕچھان۔ دپان تاجدارن چھُ ظٲہری پردٕ فرمومُت، ظٲہری پردٕ فرمومُت، مگر ییٚمہِ ساتن خواب وٕچھان، تمہِ ساتن چھُ امیری، تمہِ ساتن چھُ کُرسی بِہِتھ حضرت امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ییٚمہِ ساتہٕ خواب وٕچھان، ییٚتہِ چھوا؟ شہنشاہ ولایت فرماوان، دپان مےٚ وُچھ خواب، مگر خوابس منٛز گوٚوم قسمت بیدار۔ کیٛاہ گوٚو بیدار؟ قسمت۔ تُہۍ دِیِو جواب۔ تۄہہِ چھو مےٚ نِندٕر کڑٕنۍ، مےٚ چھُ ییٚمہِ پتے اوٗتۍ پور کرُن بیان۔ ییٚمہِ پتے اوٗتۍ پور کرُن بیان۔ ٲخٕر تُہۍ تہِ دِیِو جواب، اَمہِ سۭتۍ باسہِ تھوڑا۔ یعنی کتھٕے کرٕنۍ چھم۔ خداے کٔرِو آباد۔ دپان یُتھُے امیر حکومت کُس چلاوان؟ گوٚوا مٔشتٕے؟ یہِ گوٚو ییٚتٮ۪ن۔ گیٹہٕ نٮ۪بر کیٛاہ پتہ کیٛاہ بنہِ۔ یہِ گوٚو ییٚتی گوٚوٕ تۄہہِ مٔشِتھ۔ گیٹہٕ نٮ۪بر تام گوٚژھ یاد روزُن۔ علی المرتضیٰ وٕچھان خواب اتھ حکومتس منٛز، ییٚلہِ امیری چلاوان کُس؟ فاروق اعظم۔ یادٕے چھُنہٕ روزان۔ کُس؟ خوابس منٛز وٕچھان، دپان مےٚ گوٚو قسمت بیدار۔ خوابس منٛز وٕچھُم زن مسجد نبوی۔ کۄس؟ دپان مسجد نبیس منٛز گوٚوُس خوابس منٛزٕے نمازِ فجر پرنہِ۔ نظر، نظر۔ بہٕ گوٚوُس خوابس منٛزٕے کیٛاہ پرنہِ؟ اتا جوانو بزرگو، بہٕ گوٚوُس نماز پرنہِ۔ علی مرتضیٰ کران یہِ خواب بیان۔ یہِ چھُ خواب۔ حکومت کُس چلاوان؟ آے شاباش، آے شاباش، وۄنۍ روٗد تۄہہِ یاد۔ دپان خوابس منٛزٕے گوٚوُم دیٖدار۔ دپان خوابس منٛزٕے چھُس مسجد نبیس منٛز۔ اورٕ آو تاجدار صلی اللہ علیہ وسلم۔ دپان أمۍ پرنٲو نماز، نماز منٛز پٔرِن زٕ سوٗرٕ۔ صبحٕچ نماز زٕے چھِنہ پرٕنۍ؟ زٕ سوٗرٕ۔ دپان بعدِ نماز، ییٚلہِ نماز فارغ گٔے، تاجدارن کوٚر رُخِ مبارک صحابہ کبارن کُن۔ کمن کُن؟ دپان أتھۍ دوران أکۍ أنۍ بٕڑ ماجہِ أنۍ کھٔزٕر ٹوٗکٕر۔ أکۍ بٕڑ ماجہِ۔ دپان یہِ چھُس بہٕ وٕچھان خواب، خوابس منٛز أنۍ بٕڑ ماجہِ کھٔزٕر ٹوٗکٕر۔ دوٚپُن، ہتا میانہِ آگو، ہتا یہِ کرتو ہدیہِ قبوٗل۔ یہِ کتھ منٛز؟ خوابس منٛز۔ حکومت کُس چلاوان؟ اے خدایا، اے خدایا، یہِ چلاوان حکومت۔ دپان تاجدارس دِژٕن ہدیہِ کھٔزٕر ٹوٗکٕر۔ دوٚپُن، حضرت، یہِ کٔرۍتو قبوٗل۔ تاجدارن کوٚر ہدیہِ قبوٗل۔ کوٚرُن نا؟ تاجدارن کوٚر ہدیہِ قبوٗل۔ دپان امہِ پتہٕ لٲگۍ تاجدارن بٲگراوٕنۍ۔ دپان علی مرتضیٰ خوابس منٛزٕے دیُت نبیَن مےٚ تہِ اکھ۔ کھٔزٕر حض، خوابس منٛزٕے دیُتُن مےٚ تہِ اکھ۔ مےٚ کوٚر مےٚ عرض، مےٚ دوٚپمَس، محبوٗبو، مےٚ دِکھ نا بیٛاکھ؟ مےٚ دِکھ نا؟ دپان تاجدارن تُل دیُتنم بیٛاکھ۔ دپان بہٕ گوٚوُس، دپان مےٚ میلے خوشی خوشی۔ اکھ میلیوم دیٖدار، بیٚیہِ میلیٚیَم کھٔزٕر، بیٚیہِ پٔر مےٚ پٔتۍ کِنۍ نٮ۪ماز۔ یہِ کتھ منٛز؟ وصال چھُنہ گوٚمُت تاجدارس۔ دپان یہِ آم یُتھُے خوابس منٛز بہٕ وٕچھان، تاجدارن کۄس کھٔزٕر دِژ، نٮ۪ماز کٔژ رکعت۔ دپان بہٕ گوٚوُس بیدار خوابس منٛز، حکومت کُس چلاوان؟ دپان تام گٔے صبحٕچ نٮ۪مازِ ہٕنٛز بانگ۔ أتھۍ دوران یہِ وَنہٕ بہٕ نظر، تام آ گٔے صبحٕچ نمازِ ہٕنٛز بانگ، یا اللہ اکبر گوٚو۔ دپان بہٕ گوٚوُس بیدار، بہٕ چھُس خۄش، مےٚ وُچھ خوابس منٛز نبی۔ ہتا واریاہ کٲلۍ وُچھُم تاجدار، ووٚن مےٚ سا پنُن پان لوٚگ سا میون زُو۔ دیٖنا یتھ جماعتس تہٕ پنُن جلوٕ۔ تہنٛدی پاسہٕ بنہِ نا سانٮ۪ن گۄنہن مغفرت۔ دپان یا بار بار، بہٕ چھُس دپان خۄش قسمت چھُس، از میلیو ماگہٕ۔ دپان مگر یُتُے یوت نہٕ، کھٔزرُک مزٕ اوس مےٚ ٲسس موجوٗد۔ موجوٗد۔ دپان امہِ پتہٕ ییٚلہِ بانگ پٔرٕکھ، وۄنۍ چھُم گژھُن نٮ۪مازِ۔ چھُم نا گژھان؟ دَپان، مےٚ ہا درٛایوس نٮ۪مازِ، یام بہٕ نہٕ، ییٚتہِ چھوا؟ توجہ ما ڈِلیو؟ دَپان، یام بہٕ صُبحٕچ نٮ۪ماز، اوٚتام اوس خواب، وۄنۍ چھُ ظٲہِر۔ فرماوان، یام بہٕ درٛاوُس، ییٚلہِ بہٕ مسجد منٛز ووتُس، دَپان، بہٕ چھُس اِنتظارس کران، کر یی اِمام۔ اِمام کُس؟ فاروقی۔ دَپان، بہٕ چھُس اِنتظارٕے کران۔ دَپان، تام آو اورٕ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یہِ کھوٚت سیوٚدُے جایہِ نٮ۪ماز تہٕ لٲجِن پرناوٕنۍ نٮ۪ماز۔ تۄہہِ ڈِلیو توجہ؟ ڈِلیوا؟ مےٚ دوٚپ، تۄہہِ ڈِلیو توجہ؟ دَپان، اہن حظ۔ قبوٗل تھٲینو پروردگار، ماشاء اللہ۔ ماشاء اللہ۔ اللهم صل على سيدنا محمد نبي الرحمة كاشف الغمة إلى يوم القيامة صلاة دائمة بدوام ملك الله۔ اللهم صل على سيدنا محمد نور الأنوار وسر الأسرار وسيد الأبرار صلى الله عليه وسلم۔ پروردگار تھٲیِن اَسہِ قبوٗل۔ اوٚتام وٕچھان شہنشاہ ولایت خواب۔ کیٛاہ وٕچھان؟ ہے، تُہۍ نے چھِو ییٚتہِ، تُہۍ ییٚتہِ چھِوا؟ بہٕ چھُس نا تَوَے وَنان ییٚتھۍ، أسۍ چھِنا کٲشِرۍ منٛزٕ منٛزٕ اُکُن یِکُن گژھان۔ مجلِس منٛز ٲسِتھ تہِ حظ چھِ أسۍ یِوان کشمیٖرَس پھیٖرِتھ۔ اَوَے چھُ دَپان ییٚتہِ چھِوا؟ ییٚتہِ چھِوا؟ بہٕ چھُس بدل چیٖزَس دَپان ییٚتہِ چھِوا؟ باقٕے چھُ جسم چھُ سارنٕے۔ تی یا؟ ییٚتہِ چھوا؟ دٔپِو اوٚتام اوس خواب، خوابس منٛز پٔر نٮ۪ماز مدیٖنہٕ کِس آگس پتہٕ کنہِ۔ پٔر نا؟ بیٚیہِ کیٛاہ دیُتنس؟ دپان وۄنۍ چھُس بہٕ ظٲہِرن منٛز کران انتظار مسجدِ نبیَس منٛز۔ دپان تام آو فاروق اعظم رضی اللہ تعالیٰ عنہ۔ دپان تِم کھٔتۍ سیوٚدُے جایہِ نٮ۪مازِ۔ کتھ کتھ؟ دپان امہِ پتہٕ لٲجِن نٮ۪ماز۔ شہنشاہ ولایت فرماوان، البدایہ والنہایہ چھِ کتاب۔ دپان علی مرتضیٰ، دپان بہٕ گوٚوُس حٲران، یِم تاجدارن خوابس منٛز پٔر صبحٕچ نٮ۪ماز منٛز سوٗرٕ، تِمے پٔرۍ فاروق اعظمن۔ دپان یِم سوٗرٕ پٔرۍ تاجدارن مدیٖنٕکۍ آگر، تِمے سوٗرٕ پٔرۍ فاروق اعظمن۔ بہٕ چھُس نٮ۪مازِ منٛزٕے، ییٚلہِ نہٕ مرتضیٰ دپان بہٕ چھُس نٮ۪مازِ منٛزٕے۔ دپان ییٚلہِ نٮ۪ماز مۄکلٲوٕم پٔرِتھ، دپان یِتھ کٔنۍ تاجدار خوابس منٛز پھیوٗر اَسہِ کُن، نٮ۪ماز پٔرِتھ ظٲہِرن پھیوٗر فاروق اعظم اَسہِ کُن۔ دپان أسۍ تہِ چھِ یِتھَے کٔنۍ بِہتھٕے، یِتھَے کٔنۍ آیہِ بٕڈٕ موج اکھ خٔزرٕ ٹوٗکٕر ہٮ۪تھ، یِتھ کٔنۍ خوابس منٛز آیہِ نبیَس برونٛہہ کُن ہٮ۪تھ۔ أمۍ أنۍ خٔزٕر ٹوٗکٕر۔ کیٛاہ أنِن؟ میٛانیو جوانو ٹاٹھیو، دپان ییٚلہِ خٔزٕر ٹوٗکٕر أنِن، یہِ تھٲوٕن فاروق اعظمس برونٛٹھ کَنہِ۔ دپان أمۍ تہِ لٲگۍ تاجدار سٕنٛدۍ پٲٹھی بٲگراوٕنۍ۔ دپان امہِ پتہٕ چھُ بٲگراوان، بٲگراوان۔ دپان أمۍ دیُت اکھ، فاروق اعظمن دیُتُم اکھ، مےٚ دوٚپمس ہُتھے کٔنۍ، مےٚ دوٚپمس مےٚ دِکھ نا بیٛاکھ۔ ہُہ اوس خواب، یہِ چھُ دیٖدن، یہِ چھُ دیٖدن۔ دپان امیر المومنین، مےٚ دِکھ نا بیٛاکھ۔ دپان فاروق اعظمن دیُت بیٛاکھ۔ کیٛاہ دیُتُن؟ امہِ پتہٕ دپان علی المرتضیٰ فرماوان، دپان ترٛیٚیمہِ لٹہِ ووٚنمس، مےٚ دوٚپمس، امیر المومنین، مےٚ دِکھ نا بیٛاکھ۔ تٔمۍ دوٚپُن، کلہٕ گِلنٲیِتھ بہٕ دِمے نہٕ، اگر نبیَن آسی بیٛاکھ دیُتمُت، بہٕ تہِ دِمہٕ ہاے بیٛاکھ۔ اگر نبیَن آسی بیٛاکھ دیُتمُت، بہٕ تہِ دِمہٕ ہاے بیٛاکھ۔ تٔمۍ تہِ دِتی زٕے۔ اتھ چھِ ونان نظر۔ یہِ نظر کٔر عطا پروردگارن۔ یہِ کٔرٕن تیٚلہِ عطا، ییٚلہِ یِمو تقویٰ کوٚر اختیار۔ توے موٗجوٗب آیہِ بُڈٕ موج۔ توے آیہِ۔ توے موٗجوٗب آیہِ اکھ خاتوٗن چھِ پنٕنۍ خاندارِنۍ ہٮ۪تھ یِوان، امہِ پتہٕ یِوان شاہ جیلانس۔ کٔمِس؟ شاہِ بغدادس یِوان چھُ اعلانس، دپان، حضرت، حضرت، ہتا ہسا چھِ کورِ مٲلۍ۔ کیٛاہ چھِ؟ اَسہِ حظ کورِ یوت، اَسہِ حظ کورِ یوت۔ ہتا پیٖرا، وۄنۍ ہا گوٚژھ نیٚچوٗ ہانا تہِ آسُن۔ دوٚپُن، کینٛہہ نَے پرواے، روٗزِو یِوان۔ روٗزِو یِوان، کینٛہہ چھُنہٕ پرواے، خۄداے سوزِ نیٚچوٗ تہٕ۔ دَپان، یا وۄنۍ وقت گوٚو، یِم چھِ بٲژ زٕ یِوان۔ ییٚلہِ وۄنۍ وقت گوٚو، ییٚلہِ دُنیاہَس منٛز بَچَس یِنُک ٹایم واتہِ، دَپان، یام زاو، اَتہِ زایہِ بیٚیہِ کوٗر۔ کیٛاہ زایہِ؟ ہے، اَتہِ ہا زایہِ بیٛاکھ کوٗر۔ ییٚلہِ کوٗرٕے زایہِ، وَن واللہ چھُے، أمِس کھسہِ ہا شرارت۔ مُریٖدَس حظ۔ دَپان، خاندار ووٚتھُس، خاندارنہِ ووٚنُن، بس وۄنۍ نہٕ تور کینٛہہ۔ أزکہِ بعد نہٕ تور کینٛہہ۔ رب العالمین چھُ تی کران، یہِ خۄداے یژھِ۔ ؤلین چھُ عزت تہِ تھاوان پروردگار عالمین۔ دپان چھُس، ہاے خۄداے، وۄنۍ گٔژھۍ نہٕ میٲنۍ گرٕ واجِنۍ تور أزکہِ پٮ۪ٹھ، یہِ نہٕ وۄنۍ تٔمۍ سُنٛد ناو ہٮ۪کھ۔ بوٗزوا کِنہٕ نہٕ؟ ییٚتہِ چھِوا؟ دپان وۄنۍ یہِ نَے ناو ہٮ۪کھ، خبردار روٗزِ۔ دوٚپُن، بہٕ گژھے نہٕ۔ خاندارن ووٚن، خاندارس چھُنہ مانُن۔ وۄنۍ کیٛاہ زایہِ بیٚیہِ؟ یِم کیٛاہ ٲسۍ ژھانڈان؟ دپان، یِم ییٚلہِ پریشان گٔے، غوث پاکس چھِ مُریٖدن پٮ۪ٹھ نظر آسان۔ دپان، یام پکان، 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 وقتا گوٚو گُزران۔ اکہِ دۄہ دوٚپ غوث پاکن أکِس مُریٖدس، دوٚپُن، تِم بٲژ زٕ کیٛازِ نہٕ یِوان؟ دوٚپُن، حظ، تِمن حظ زایہِ کورے۔ تِمن کیٛاہ زایہِ؟ دوٚپُن، دٔپزٮ۪کھ نادانو، گوٚوٕ کیٛاہ؟ یہِ چھُ خۄدایس تَل، وَلہٕ توتہِ دیٖزیو نظرا۔ توتہِ دیٖزیو۔ ہتا توتہِ ییٖزیو دربارس منٛز، توتہِ ییٖزیو دربارس منٛز۔ کینٛہہ نہٕ پرواے، روشن ما پزِ۔ نعرہ تکبیر، نعرہ رسالت، علماء اہل سنت۔ حضرت مولانا سجاد اشبری صٲب اوٚن تشریف۔ پروردگار عالمین کٔرِنَکھ زیادٕ زیادٕ علم عطا، عزت عطا، تۄہہِ سان، اَسہِ سان، اَسہِ سارنٕے کٔرِن پروردگار مالا مال۔ صلی اللہ علیہ۔ وسلم۔ غمزادو جو سادات دو پان وہ۔ صلی اللہ۔ اوے، اوے۔ تُل قلم لیکھ حُکمِ اعظم۔ تُل حظ یِم نرِ کٔڑِو نٮ۪بر یہِ تھوڑا، تھوڑا، تھوڑا۔ صلی اللہ علیک۔ صلی اللہ علیک۔ صلی اللہ۔ دٔپِو، ییٚلہِ بنٛدٕ چھُ کھوژان کٔمِس؟ ؤنِو سا بڑِ۔ تۄہہِ بڑے لالٕے زہرِ۔ ییٚتہِ چھوا؟ ییٚلہِ بنٛدٕ وۄنۍ کھوژان کٔمِس؟ ہے، نظر دِ سا یِکُن، تھاو سا نظر برونٛٹھ کُن۔ ییٚمہِ ساتن بنٛدٕ کھوژان خۄدایس، نظر کران فرقان عطا، سُہ کُس کران؟ امہِ سۭتۍ تران یِمن فِکرِ، اصلی کُس تہٕ نقلی کُس۔ چھُنہ تران؟ یہِ کٔمِس چھُ؟ پروردگار کٔرنس شفا، بیمارن بخشن شفا۔ أمۍ سۭتۍ نہٕ اَندِ کِہیٖنۍ، أمۍ سۭتۍ اَندِ نہٕ کِہیٖنۍ 100 رۄپیہِ سۭتۍ۔ بہٕ کرٕ نا أکہِ کَتھ۔ یہِ تھاو تان 100 رۄپیہِ پانس سۭتۍ۔ پروردگار کرِ سارنٕے مالا مال انشاءاللہ۔ دٔپِو، یہِ نظر کُس کران عطا؟ فاروق اعظمن پرٛزنوو، یہِ اوس وٕچھان، أمِس ٲس نظر دِژمٕژ خۄدایَن۔ أمۍ دوٚپُس، تاجدارن کٔژ دِتی؟ أمۍ کٔژ دِتنس؟ زٕے۔ ابو بکر صدیقن پرٛزنوو، ماجہِ ہٕنٛدِس بطنس منٛز کوٗر چھا کِنہٕ؟ خۄداے کٔرِن قبوٗل۔ کُنہِ ساتہٕ کرو مُلاقات۔ آز چھا اَسہِ سۄنہٕ دستار کھالُن؟ کھالُن چھا؟ مےٚ دوٚپ گۄڈَے، ؤلِیَن سۭتۍ یُس محبت کَرِ، سُہ کٔمِس سۭتۍ چھُ محبت؟ ابراہیم بن ادہم سُنٛد کوٚر مےٚ بیان، یہِ دِژ مےٚ مثالٕے یوت۔ یہِ اوس طویل موضوع، مےٚ کوٚر مختصر بیان۔ ییٚمۍ ییٚمِس سۭتۍ کوٚر محبت، تٔمِس کٔمِس سۭتۍ کوٚر؟ اَسہِ چھا سارنٕے محبت؟ سارنٕے۔ مگر مےٚ ووٚن، گُستٲخی تہِ کرو نہٕ أسۍ برداشت کینٛہہ ؤلِیَن ہٕنٛز۔ مےٚ ووٚن، یِم وننو نہٕ کِہیٖنۍ، مگر خۄداے ترٛایوٕ نہٕ کِہیٖنۍ۔ ٹھیٖک؟ یِم وننو نہٕ، کیٛازِ یہِ چھُ من عادى لي وليا فقد آذنته بالحرب۔ یُس یِمن سۭتۍ چھُ عداوت تھاوان، تِمن سۭتۍ چھُ اعلانِ جنگ کران ذاتِ پاکِ حضرتِ اللہ۔ میٲنۍ گژھِ بے ادبی، بہٕ کرٕ امہِ خٲطرٕ کینٛہہ جمع۔ حضرت مولانا سجاد اجبری صٲب اوٚن تشریف، یِم کرن انشاءاللہ اتھ متعلق تۄہہِ پانے زِنیاب۔ مگر بہٕ دِمہٕ اشارٕ، اللہ رب العزت کٔرِن قبوٗل۔ یہِ 100 رۄپیہِ، یہِ 11 رۄپیہِ، یتھ مسجد یا زیارت چھِ، اتھ چھُ یِمو ٹیٖن اوٚنمُت، تقریباً ییٚلہِ نہٕ کِہیٖنۍ نہٕ کِہیٖنۍ نہٕ، 2-5 لچھ رۄپیہِ آسن قرضہٕ کھٔتمٕتۍ۔ یہِ چھا پوٚز؟ 2-5 لچھ رۄپیہِ آسن قرض کھٔتمٕتۍ۔ پروردگار کٔرِن اَسہِ سارنٕے مالا مال۔ یتھ یِم انتظام چھِ، تِم چھِ پکناوان۔ محترم محمد افضل قادری صٲب یِم آلریڈی چھِ اتھ خدمت کران یتھ دربارس، تہٕ تُہۍ تہِ چھِو الحمدللہ رٔلِتھ مِلِتھ کران خدمت۔ مگر اتھ یُس وٕنکیٚس سۄنہٕ دستار چھُ کھالُن، اتھ منٛز کرن انشاءاللہ رحمان پانے آسن ییٚتٮ۪ن تشریف فرما، محترم محمد افضل قادری صٲب تہِ آسن، سجاد اجبری صٲب تہِ آسن، محترم محمد شفیع صٲب تہِ آسن، شراز صٲب تہِ آسن پانہٕ انشاءاللہ رحمان۔ مگر اتھ چھِ دل کھوٗلِتھ مدد کرنٕچ ضروٗرت۔ کروا انشاءاللہ؟ کروا انشاءاللہ؟ کروا انشاءاللہ؟ پروردگار کٔرنو مالا مال۔ ماجہِ بیٚنہِ آسن، یِمن چھُ خیرات صدقہٕ کرنُک زیادَے پہم حُکم، یِم تہِ کرن کوٗشِش خیرات زیادٕ زیادٕ دِنٕچ۔ تۄہہِ جوانن بُزرگن تہِ انشاءاللہ رحمان، ییٚمہِ سۭتۍ یتھ یہِ مُکمل کٲم گژھِ۔ اللہ رب العزت کٔرنو تۄہہِ تہِ مالا مال، اَسہِ تہِ مالا مال۔ اور یِم چھِ اَسہِ کینٛہہ کِتاب چھِ ییٚتٮ۪ن محترم عادل صٲبن أنمٕژ کِتاب۔